تیوٗت پتہٕ مےٚ لگان، یعنی تٔمِس پتہٕ لگان، یُس کٲنٛسہِ پتہٕ لگہِ کانٛہہ آب ژھانڈنہٕ خٲطرٕ، کٲنٛسہِ منٛز آسہِ آب تہٕ بہٕ لاگہٕ سُہ لُکن ونُن۔ فرمو رسول عربی صلی اللہ علیہ وسلم، فرمووُکھ، اللہ تعالیٰ چھُ تٔمِس پتہٕ پتہٕ لگان۔ اور ییٚمِس اللہ تعالیٰ پتہٕ پتہٕ چھُ لگان، سُہ اگر پننِس کمرٕ کِس أکِس کوٗنس منٛز کھٔٹِتھ گۄپھِ منٛز بیٚہہِ، اللہ تعالیٰ چھُ تٔمِس تتہِ تھَس رُسوا ژھٕنان کٔڑِتھ۔ اَسہِ پَزِ سونٛچُن ذرا۔ قرآن فرمو، "ولا تجسسوا ولا یغتب بعضکم بعضا۔" تُہۍ مہٕ کٔرِو کٲنٛسہِ ہٕنٛدِس ٹوہَس منٛز مہٕ لٔگِو کِہیٖنۍ، کٲنٛسہِ مہٕ لٔگِو پتہٕ کِہیٖنۍ، کٲنٛسہِ مہٕ لٔگِو آب ژھانٛڈُن کِہیٖنۍ تہِ۔ "ولا تجسسوا ولا یغتب بعضکم بعضا۔" تۄہہِ منٛز گوٚژھ نہٕ کٕہٕنۍ کٲنٛسہِ ہٕنٛز غٲبت کَرُن کِہیٖنۍ۔ پتہٕ فرمو اللہ تعالیٰ ہن، "ایحب احدکم ان یأکل لحم اخیہ میتا؟" سورہ حجرات کھوٗلِو تُہۍ۔ اللہ تعالیٰ فرمان، کٲنٛسہِ ہٕنٛز غٲبت کران چھِ یِتھُے زن چھُ پننِس مۄردار بٲے سُنٛد ماز کھٮ۪وان۔ اور أسۍ گٔژھۍ نہٕ پننِس پانس، أسۍ گٔژھۍ نہٕ یتھ غلط فہمی منٛز شُمار گژھٕنۍ کِہیٖنۍ تہِ۔ أسۍ گٔژھۍ نہٕ اتھ غلط فہمی منٛز گژھٕنۍ مبتلا کِہیٖنۍ تہِ زِ أسۍ چھِ امہِ نِش بٔچِتھ۔ اسہِ منٛز یُس تہِ کانٛہہ یِمن نفرن، اسہِ منٛز یُس تہِ کانٛہہ یِمن یوٗٹیوٗبر کہِ ناوس پٮ۪ٹھ فالوور چھُ، ویور چھُ، لایکر چھُ، یاد گوٚژھ تھاوُن، سُہ چھُ أمِس أہنٛدِس گۄناہس برابرُک سۭتۍ۔ تٔمِس تہِ چھُ تیوٗتاہ گۄناہ میلان، یوٗتاہ أمِس بناون وٲلِس چھُ گۄناہ میلان۔ یُس اتھ شیئر چھُ کران، یُس اتھ کمنٹ چھُ لیکھان، کُنہِ تہِ انداز حوصلہٕ افزٲیی چھُس کران، سُہ چھُ امیُک برابر شریٖک۔ کٔشیٖرِ اندر بڈگٲمِس منٛز لٲگۍ لڑکن شیو کرٕنۍ کورٮ۪ن۔ سُہ چھُ تتھ ونان، مےٚ چھُ یہِ ٹیلنٹ۔ اللہ تعالیٰ بچٲیِن، أسۍ کوٚت چھِ وٲتمٕتۍ؟ اسہِ کۄس شراب چھکھ دِژمٕژ؟ أسۍ کٕمن گۄتن چھِ گٔمٕتۍ؟